چھِ، گُپُن راوان چھِ یِمَے نِوان چھِ، زنان راوان تہٕ تِم تہِ چھِ یِمَے نِوان۔ یِمَن چھِ بَڑٮ۪ن بَڑٮ۪ن سۭتۍ، یہِ ہسا یہِ، یِم چھِ رۄپیہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ، راتھ شام پٮ۪ٹھ گٔیہِ اکھ وائرل ویڈیو کلپ، ژۄپٲرۍ وائرل دوستو، أکِس کورِ ہٕنٛز دوستو، یۄس کہِ کٔشیٖرِ منٛز چھِ روزان دوستو۔ تٔمِس سۭتۍ گٔیہِ اکھ ناانصافی دوستو۔ تٔمۍ کیٛاہ ووٚن پننہِ زبانہِ دوستو، راتھ تتھ ویڈیو کلپس دوستو، تٔمۍ اوس ووٚنمُت تتھ ویڈیو کلپس منٛز، تٔمِس سۭتۍ گٔے ناانصافی، تٔمِس سۭتۍ سپدیو واریاہ بُرٕ، سۄ حظ کَرے کِڈنیپ فلٲنیو لٔڑکو دوستو۔ تُہۍ وٕچھِو سۄ ویڈیو کلپ، نیٹہٕ پٮ۪ٹھ چھِ نیران سۄ ویڈیو کلپ۔ دوستو، تَمہِ چی ویڈیو کِس بارس منٛز آیہِ اکھ بیٛاکھ ویڈیو کلپ دوستو، یَتھ منٛز سورُے سچٲیی درٛاے برونٛٹھ دوستو۔ تَتھ ویڈیو کلپ منٛز سورُے کینٛہہ سمجھ دوستو، یُس آز ویڈیو کلپ چھُ آمُت دوستو۔ چلو، تۄہہِ تہِ کَرو سۄ ویڈیو کلپ دوستو، یَتھ منٛز سورُے تۄہہِ تَریو سمجھ۔ تۄہہِ ویڈیو کلپ پلے کرنہٕ برونٛٹھ چھُ اکھ لۄکٕٹ رِکویسٹ تۄہہِ تہِ کرنہٕ، تُہۍ چھِو وَنان سٲنۍ ویڈیو کنٹِنیو فُل، تۄہہِ چھِ گژھان سبسکرایب مٔشتٕے۔ اس لیے دبٲیِو سبسکرایب بٹن گۄڈٕنیتھ دوستو، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، تۄہہِ تہِ کرو أسۍ ویڈیو کلپ گۄڈٕ پلے، اَمہِ پتہٕ کرو مزٕ اَتھ منٛز کَتھ أسۍ۔ یِہوٚے کہِ مےٚ ٲس بیٚنہِ گرِ، وٲرِو گرِ ٲس سۄ، ٹھیٖک۔ سۄ نی بیٚیہِ لٔڑکَن تُلِتھ۔ سۄ کٔر پُلیٖسَن رِکَوَر تہِ۔ رِکَوَر کٔرِتھ گٔے سۄ کورٹَس منٛز۔ کورٹٕچ کاروٲیی تہِ چھِ چَلان برابر۔ تھانٕچ کاروٲیی تہِ چھِ چَلان برابر۔ البتہ حظ، یۄس تٔمِس لٔڑکَس سۭتۍ گُنڈا گردی جماعت چھِ، تِم آسہِ اَسہِ سڑکہِ تہِ دِوان پَکنہٕ کِہیٖنۍ، تِم چھِ وَتَن منٛز دِوان پامہٕ۔ أسۍ چھِ دَپان، تِمَن گژھِ قونوٗنی کاروٲیی یِنۍ کرنہٕ۔ گُرۍ راوان چھِ یِمَے نِوان چھِ، گُپُن راوان چھِ یِمَے نِوان چھِ، زنان راوان تہٕ تِم تہِ چھِ یِمَے نِوان۔ یِمَن چھِ بَڑٮ۪ن بَڑٮ۪ن سۭتۍ، یہِ ہسا یہِ، یِم چھِ رۄپیہِ وٲلۍ، أسۍ چھِ غریٖب، اَسہِ سون چھُنہٕ بوزان۔ تٔمِس خلاف۔ اسلام نکاحس پٮ۪ٹھ نکاح ہیٚکہِ نہٕ یِتھ۔ اگر أمِس لٔڑکَس میانہِ بیٚنہِ سۭتۍ کَرُن اوس، یہِ کٔرۍزِہَن خانٛدرٕ برونٛٹھ 10 دۄہ، 20 دۄہ پُلیٖس کہِ ذٔریعہٕ مےٚ چِٹھۍ کانٛہہ پیش، ہے یارا، أمِس کٔرۍزِ نہٕ کِہیٖنۍ، مےٚ چھُ أمِس سۭتۍ کَرُن۔ بہٕ کَرٕ ہا نہٕ، بہٕ گژھٕ ہا نہٕ، بہٕ خراب کِہیٖنۍ۔ مےٚ اوس راتھ دیُتمُت بیان، مگر گۄڈٕ دیُتُن بیان اَسہِ نِش تہِ، پُلیٖسَس نِش تہِ، یہِ کہِ بہٕ ہسا نِیَس یِمو یِتھ کٔنۍ تُلِتھ۔ ٹھیٖک۔ راتھ دیُتُن بیان، نہ سا بہٕ کَرٕ أمۍ سۭتۍ۔ اَسہِ گژھِ پَنٕنۍ کوٗر واپَس میلٕنۍ، بَس سون مُطالبہٕ چھُ یِہوٚے، یہِ گُنڈا گردی گٔژھ اَسہِ ختم گژھٕنۍ۔ مےٚ حظ چھُ ناو غلام حسن حجام، بہٕ چھُس روزان لیڈن چاڈورہ۔ بہٕ چھُس کران یی اپیٖل کہِ اگر مےٚ بیٚنہِ خانٛدر اوس کٔرِتھ، سۄ دِیِن سا مےٚ واپس، سۄ نی بدل لٔڑکَن تُلِتھ۔ مےٚ دِیِن سا تٔمِس واپس۔ تٔمِس چھُ وٕنکیٚنَس اِسلٲمی نِکاح کٔرِتھ بیٚیِس لٔڑکَس سۭتۍ۔ تَمہِ پَتہٕ کٔر سۄ پُلیٖسَن، بہٕ چھُس پُلیٖسُک شُکُر گُزار، تِمو کٔر سۄ رِکَوَر، کورٹُک تہِ چھُس بہٕ شُکُر گُزار، تِم تہِ چھِ پَنٕنۍ کاروٲیی اَصٕل پٲٹھۍ کَران۔ البتہ چھُ مےٚ یُتُے یوت دُکھ کہِ یِم اَتھ منٛز یِم پُلیٖسٕکۍ نفر اَکھ زٕ چھِ گَرِ بِہِتھ، تِم چھِ سٲرٕے سٲزِش چلاوان، مےٚ سۭتۍ نااِنصٲفی کَران، وَتَن منٛز پامہٕ دِوان۔ میون مقصد چھُ یُتُے یوت، اَسہِ سۭتۍ گژھن نااِنصٲفی میانہِ بیٚنہِ ہُنٛد۔ اہن حظ۔ آ، تَمہِ حظ وٕچھِو تُہۍ کِتھ کٔنۍ چھِ سۄ بیان دِوان، مےٚ سۭتۍ گٔے نااِنصٲفی۔ بہٕ حظ گژھٕ پنٛنِس خانٛدارَس سۭتۍ واپَس۔ تہٕ اَسہِ نہ حظ چھُنہٕ فِکری تَران یِم کیٛاہ چھِ کَران۔ آ، بھاے، تٔمِس سۭتۍ چھُ وسیٖم احمد جہرا، سلیٖم احمد جہرا، نواز احمد کھٹانہ، بیٚیہِ حظ چھُ اقبال احمد کھٹانہ، بیٚیہِ حظ چھُ شاہنواز کھٹانہ، بیٚیہِ چھُ اسلم کھٹانہ، بیٚیہِ حظ چھِ یِمَے سٲرٕے تٔمِس کٔرِتھ۔ اَکھ رٮ۪تھ 7 دۄہ گٔے۔ ٹھیٖک۔ أکِس رٮ۪تَس 7 دۄہَن ٲس سۄ بِلکُل فِٹ۔ اَکہِ رٮ۪تہٕ 7 دۄہ گٔے سۄ کِڈنیپ۔ تٔمۍ سُنٛد وَنُن چھُ پانَے لٔڑکی ہُنٛد، بہٕ درٛایَس 5 بَجہِ بُتھ چھَلنہِ، یِمو نِیَس بہٕ تُلِتھ کِڈنیپ کٔرِتھ گاڑِ منٛز۔ 12 دۄہہِ ہسا آو مےٚ ہٮ۪س، بہٕ ترٛٲوہَس سرینگر۔ پَنٕنۍ مغز برابر کِہیٖنۍ۔ تٔمِس چھُ ڈاکٹر سٕنٛز چِٹھۍ تہِ اَسہِ نِش، سۄ چھِ بٮ۪مار۔ دوستو، مےٚ چھُ اُمید تۄہہِ چھُ ویڈیو کلپ فُل، تۄہہِ چھُ توٚرمُت سورُے کینٛہہ سمجھ ویڈیو کلپ منٛز۔ پنٕنۍ پنٕنۍ راے ضروٗر کمنٹس منٛز دوستو، تۄہہِ کیٛاہ چھُ باسان اَتھ ویڈیو کِس بارس منٛز دوستو۔ چلو، مِلو بیٚکِس ویڈیوس منٛز، کٔرِو یاد۔ السلام علیکم۔